Euzubillahimineşşeytanirracim. Bismillahirrahmanirrahim. Tertip açıyor. Esselamu aleyküm ve rahmetullahi ve berekatuhu. Boşta Abdülmecid Mihir Teacher Girls High School Aşpura Zon Mavar. Öğretmenin yamasın kitabı ses az paran çöp etmiyor. Doğa pertin yamas. Nav şu kışırınız ki prani emarçı. Ahtır pura esbirin tayetin. Kihin emarçı mutlendin. Yatın espur vardın. Hır vanas mutlendik pur. Ya martun matu aman madar mutlendik pur. Ya khan kahi mola smutlik por ajan kirlab to az par us last shivuk paragraph to az par us ke kashir tarikh hawal che atlo par us az jamia masjid srinagar yatas bod masjid wana ch zan downtown shahar ch srinagar jamia masjid bod masjid banaw sultan sikandar 1402 isis mazan وۄنۍ اوس نہٕ اَتھ ہَتھ ؤری تہِ گوٚمُت ییٚلہِ یہِ 1419 عیسویس منٛز نار لگنہٕ کِنۍ شہید گٔے. سلطان محمد شاہ سٕنٛدۍ فوجی کمانڈرن ییٚمِس ابراہیم مغرے ناو اوس کٔر یہِ مسجد نَیہِ سر تعمیٖر. مغل بادشاہ جہانگیٖر سٕنٛدِ وقتہٕ گٔے مسجد بیٚیہِ اَکہِ لَٹہِ نار لگنہٕ سۭتۍ شہید تہٕ پتہٕ آیہِ 17 ؤرۍین منٛز دُبارٕ تعمیٖر کرنہٕ. أمۍ مسجد وٕچھ توٲریٖخی واریاہ سٔنۍ وگٕنۍ. ترٛیٚیِمہِ پھِرِ گٔے اورنٛگزیب سٕنٛدِ زمانہٕ 1470 عیسویس منٛز بیٚیہِ نار سۭتۍ نہٕ شہید تہٕ نَیہِ سر تعمیٖر کرنس لٔگِس 3 ؤری. ڈوگرا مہاراجن ہٕنٛدِ زمانہٕ پٮ۪ٹھ آز تام آیس کٔتۍ پھِرِ مرمت کرنہٕ. دیوار بندی تہِ آیس کرنہٕ تہٕ بُرزٕ پش بدلٲوِتھ آس پشس ٹیٖن دِنہٕ. جامع مسجد چھِ مُقٲمی مسلمانن ہُنٛد فنہِ تعمیٖرٕچ بہتریٖن مِثال. مسجد چھِ شُمال جنوٗبی اندٕ 384 فُٹ زیچھرٕ تہٕ مشرق مغرب اندٕ 380 فُٹ کھجرٕ. یتھ منٛز باغ 245 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھوٚل صحن تہِ شٲمِل چھُ. امہِ حِساب چھِ یہِ کٔشیٖر ہٕنٛز گۄڈنِچ کلایہِ چال مسجد. اتھ منٛز چھِ اکہِ وقتہٕ 33,333 نفر نماز ہٮ۪کان پٔرِتھ. حضرت چھُس مہرٲے سیٖر وۄتھرٲوِتھ. مسجد ہُنٛد پش چھُ 378 تھمن پٮ۪ٹھ رٹنہٕ آمُت. تھم چھُ 50 پٮ۪ٹھ 50 فُٹ تام تھٔدۍ تہٕ پرٛٮ۪تھ کُنہِ تھمبس چھُ لیپٹہِ سۭتۍ فُٹ. پرٛٮ۪تھ اکھ دِوٲرۍ تھم چھِ کنہِ ژاکس پٮ۪ٹھ رٹنہٕ آمٕتۍ. جامع مسجد شخص راج نِش آزٲدی پراونٕچ تحریٖکہِ ہُنٛد اکھ اہم مرکز روٗزمٕژ. تہٕ یُس زن تۄہہِ آسیو وٕچھمُت تہِ اور آسیو تۄہہِ وٕچھمُت تہِ بٔڑ مسجد یہِ گوٚو سُہ چھُ آز یہِ اکثر بنٛدٕے آسان تہٕ حال حالٕے ترٛٲوٕکھ ییٚلہِ تہِ نمازِ خٲطرٕ. یہِ ہسا چھِ اکھ پرٛٲنۍ علامات تتھ کٔشیٖر ہِنٛدِ تحریٖکہِ حوالہٕ. تہٕ یہِ ہسا ٲس گۄڈنٮ۪تھ بنٲومٕژ سلطان سِکندرن 1402 عیسویس منٛز. پتہٕ گوٚو کینٛہہ ٹایم کُرشیٖد ؤری لوٚگ اتھ نار، یہِ گٔے شہیٖد. پتہٕ بنٲو یہِ فوجی کمانڈر محمد شاہن، ییٚمِس اگرے مغرے ناو اوس، تٔمۍ کوٚر نَیہِ سر تعمیٖر. پتہٕ گٔے یہِ بیٚیہِ اکہِ پھِرِ شہیٖد. پتہٕ بنٲو مغل بادشاہ جہانگیٖرن، تمہِ پتہٕ کٔرٕن 17 ؤرۍین تعمیٖر. تہٕ امہِ علاوٕ چھِ أمۍ مسجد واریاہ توٲریٖخی حوالو سٔنۍ وگٕنۍ وٕچھمٕتۍ. ترٛیٚیِم پھِرِ گٔے یہِ اورنٛگزیب سٕنٛدِ وقتس منٛز شہیٖد تہٕ پتہٕ آیہِ یہِ 3 ؤرۍ منٛز تعمیٖر کرنہٕ. تہٕ ڈوگرا مہاراجن ہٕنٛدِ وقتہٕ تام پٮ۪ٹھٕ آز تام آیہِ واریاہ پھِرِ یہِ تعمیٖر کرنہٕ. تہٕ امہِ پتہٕ آو اتھ دیوار بندی کرنہٕ، پتہٕ آس پش بدلاونہٕ، یہِ حظ یہِ بُرزٕ پش آو اتھ تھوٚد تُلنہٕ، اتھ آو ٹیٖن پش دِنہٕ. تہٕ یہِ ہسا چھُ مقٲمی مسجد یُس چھِ، یہِ ہسا چھِ مقٲمی مسلمانن ہُنٛد فنہِ تعمیٖرٕچ اکھ بہتریٖن مِثال. اتھ چھُ شُمال جنوٗب طرفہٕ 384 فُٹ زیچھر تہٕ مشرق مغرب اند چھُس 381 فُٹ کھجر. تہٕ منٛزباگ چھُ اتھ 235 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھُل صحن تہِ شٲمِل، یتھ منٛز زن گۄڈنِچ کلاے آمٕژ بناونہٕ چھِ. اتھ مسجد پاکس منٛز چھِ، یُس زن سرینگرٕچ بٔڑ مسجد چھِ یُس نایٹہِ چھِ، اتھ منٛز چھِ اکہِ وقتہٕ ہٮ۪کان 33,333 نفر نماز پٔرِتھ. تہٕ فرٕش چھُس وٕہرٲیِتھ کَنٮ۪ن ہُنٛد، مہرٮ۪ن کَنہِ ہُنٛد، تہٕ بیٚیہِ چھُس پش آمُت رٹنہٕ. یُس زن پش آمُت بناوُن چھُ، یہِ چھُ آمُت 378 تھم چھِ اتھ مسجد پاکس منٛز. یِہٕنٛز لمبٲے زن 50 فٕٹ پٮ۪ٹھ 50 فٕٹ تانۍ چھُ. پرٛٮ۪تھ کُنہِ چھِ آمٕژ الگ الگ کٲریٖگٔری کامہِ اتھ کرنہٕ. تہٕ یُس یہِ جامع مسجد چھِ، یہِ ہسا چھِ ییٚمہِ اعتبار تہِ واریاہ بہتریٖن تہٕ اہم کٔشیٖرِ ہٕنٛز تواریٖخ حوالہٕ، زِ ییٚمی جایہِ پٮ۪ٹھ چھُ شخصی راج تہِ اوس مہاراجن ہُنٛد راج، یُس اوس ظُلم اوس چلان، تٔمِچ یُس آواز چھِ، تٔمِس یُس بغاوت چھِ آواز چھِ، تحریٖکہِ ہٕنٛز آواز چھِ، یہِ ہسا چھِ اَمی مسجد پاک پٮ۪ٹھ وٲژمٕژ. یہِ ہسا چھِ
امی تحریکن تحریک یُس چھُ تحریک ہسا چھِ زندٕ گٔمٕژ امی پٮ۪ٹھ، یہِ ہسا چھُ اہم مرکز اکھ روٗدمُت أمۍ بغٲر مطلب آزٲدی نِش، آزٲدی ہُنٛد یُس زن شخصی راجس خِلاف اوس، أتی پٮ۪ٹھ ہسا ؤژھ سُہ آواز. تہٕ یہِ اوس جامع مسجدس مُتعلِق، تہٕ انشاء اللہ مےٚ چھُ اُمید تۄہہِ آسیو یاد تھوٚومُت، تُہۍ تھٲیِو یِمن کتھن پٮ۪ٹھ غور، تہٕ پگاہ پکو برٛونٛہہ انشاء اللہ. باقٕے وسلام.